ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ سلامت۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، أسۍ چھِ پران شیٚیِمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق شال۔ یُس شال سانہِ کٔشیٖرِ ہٕنٛز پرزنتھ ٲس تہٕ یَتھ پٮ۪ٹھ ییٚمہِ شال بناونہٕ سۭتۍ اَتھ کارَس پٮ۪ٹھ، اَتھ قصبَس پٮ۪ٹھ اوس واریاہَن کٲشرٮ۪ن اوزکہٕ میلان۔ خٲر، أسۍ چھِ یہِ سبق پران اَسہِ آزٕ، أسۍ چھِ پران کٲنی شال۔ یعنی شالُک یُس دوٚیِم بوٚڑ قٕسٕم چھُ کٲنی شال، اَتھ کٲنی شالَس چھِ زٕ قٕسٕم۔ اَتھ چھُ قۭمتی یُس اَتھ، یہِ چھُ رَفلہِ ہُنٛد یِوان ووننہٕ، یا چھُ یِوان کِلۍ پھمبُک، یا یَتھ أسۍ توسہٕ تہِ وَنان چھِ، پشمیٖن تہِ وَنان چھِ، تَمیُک یِوان بَناونہٕ۔ تہٕ أسۍ چھِ پَران، آز پَرو أسۍ اَتھ کِلۍ پھمبُک، یعنی اَتھ سبقَس منٛز بیٛاکھ حِصہٕ اَکھ۔ مےٚ چھُ وۄمید کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ ژارنہٕ پَتہٕ چھُ کِلۍ پھمب کنٛگنہِ کڑنہٕ یِوان، ییٚمہِ سۭتۍ اَتھ ماچھُر ژلان چھُ۔ ماچھُر ژلراونہٕ مۄکھٕ چھُ اَتھ توٚملہٕ اوٹ رلاونہٕ یِوان تہٕ اَدٕ چھُ کتنہٕ یِوان۔ یِم سٲری مرحلہٕ چھِ چھٔتی أنٛزراوان۔ کٔتمٕتِس پشمیٖنَس چھےٚ لۄکچہِ لۄکچہِ اَچہِ بناونہٕ یِوان، یِمَن پُیہِ وَنان چھِ۔ پُیہِ مٔلۍ ہٮ۪نہٕ وٲلِس چھِ پُیہِ وٲنۍ وَنان۔ کِلۍ پھمب یوٗتاہ زٲویُل کتنہٕ یِیہِ، تیوٗتاہ چھُ اَمیُک شال یا کپُر مۄلُل آسان۔ یعنی یُس یہِ توسہٕ وَنان یا وَنو أسۍ یہِ پشمیٖن چھُ آسان، ییٚلہِ یہِ گۄڈٕنیتھٕے أمِس نٮ۪تنہٕ یِوان چھُ ژھاوجہِ، پَتہٕ چھِ اَتھ وال یِوان الگ کَڑنہٕ، کنٛگٕنۍ یِوان دِنہٕ، وال یِوان الگ کَڑنہٕ تہٕ پھمب یِوان الگ کَڑنہٕ۔ دوٚیِم کَتھ چھُ اَتھ کنٛگنہِ کَڑنہٕ سۭتۍ چھُ اَتھ ماچھُر، یعنی یُس اَتھ سُہ آسان چھُ رَلیومُت، سُہ زَڈ ہِش بَنیومُت، زاڈ ہیوٗ بَنیومُت، سُہ جانٛگُر ہیوٗ گوٚمُت، سُہ ژَلراونہٕ باپَتھ، یہِ یَلہٕ کَرنہٕ باپَتھ، صاف کَرنہٕ باپَتھ چھُ اَتھ کنٛگٕنۍ یِوان دِنہٕ۔ تہٕ بیٚیہِ چھُ اَتھ ماچھُر ژَلراونہٕ باپَتھ توٚملہٕ اوٹ یِوان رَلاونہٕ۔ تہٕ اَدٕ چھُ یہِ کَتنہٕ یِوان۔ یِم سٲری مرحلہٕ چھِ أنٛزراونہٕ تیٚلہِ یِوان، یعنی وۄنۍ ییٚلہِ یہِ آسہِ چھوٚتُے، ییٚلہِ نہٕ یہِ، مطلب، یہِ وۄنۍ، مطلب، نٮ۪تنہٕ پَتَے، نیوٚتمُتُے آسہِ۔ کٔتمٕتِس پشمیٖنَس چھِ لۄکچہِ لۄکچہِ اَچہِ یِوان بَناونہٕ۔ یہِ اَچہِ چھِ وَنان تِمَن، تِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ گول، یِمَے پَنہٕ گۄٹَن ہٕنٛدۍ پٲٹھۍ آسان۔ پَتہٕ ٲس تِمَن منٛز لورِ ٹُکرٕ آسان یا کینٛہہ، تٔتھۍ ٲسۍ یِوان وَلنہٕ تِم، وَلنہٕ۔ تہٕ یِمَن ٲسۍ پُیہِ تہِ وَنان۔ اگر تۄہہِ وٕچھمُت آسہِ، یٔنٛدٕر یُس پرٛون آسان چھُ، تَتھ ٲسۍ پٔتۍ کِنۍ تِم اَچہِ یِوان لاینہٕ، یَتھ پٮ۪ٹھ سُہ کَتَن واجِنۍ پَتہٕ سُہ ییر یا یُس کَتان ٲس، سُہ اوس تَتھ وَلنہٕ یِوان۔ أمۍ کیٛاہ چھِ اَتھ ناو، یٔنٛدرٕکۍ ذٔریعہٕ۔ تہٕ یوٗتاہ یہِ زٲویُل کَتنہٕ یی پشمیٖن، تیوٗتاہ چھُ اَمیُک شال یا کپُر قۭمتی آسان۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وَسلام۔